اکھ شخص آو حالت کفر منٛز نیٖرِتھ حالت اسلام کِس حالتس اندر، اسلام کوٚرُن قبوٗل۔ یِہوٚے چھُ اَکہِ دۄہ بِہِتھ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ چشمو چھُس اوٚش وسان۔ نبی رحمتن پرٛژھُس صلی اللہ علیہ وسلمن، جگرا یارا، ژٕ کیازِ ودان؟ دوٚپُن، مےٚ حض پنٕنۍ گۄناہ پٮ۪وان یاد۔ مےٚ حض پٮ۪وان پنٕنۍ گۄناہ یاد۔ مےٚ کرِ حض معاف رب العالمین؟ رسول کریم صلی اللہ علیہ وسلمن پرٛژھ أمِس ملت کِس نوجوانس، اے نوجوانا، ژٕ چھُکھ تمہِ انداز مسلہٕ پیش کران، ژےٚ کوٗتاہ بوٚڑ گۄناہ چھُتھ کوٚرمُت؟ عظمت وول چھُ رب العالمین، سُے چھُ معاف کرن وول رب العالمین۔ دوٚپُن، مےٚ حض چھُ تیوٗت بوٚڑ گۄناہ کوٚرمُت، مےٚ حض چھُ اندیشہٕ شاید کرٮ۪م نہٕ معاف رب العالمین۔ فرمونس، ژےٚ کیٛاہ گۄناہ چھُتھ کوٚرمُت؟ دوٚپُن، نہ حض، اکھ گۄناہ گوٚو یہِ، أسۍ حض ٲسۍ کنٮ۪ن پوٗجا کران، أسۍ حض ٲسۍ کُلٮ۪ن اویزان گژھان، امہِ کھۄتہٕ بوٚڑ گۄناہ چھُ مےٚ کوٚرمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض ٲس خوٗبصوٗرت کوٗر، مےٚ حض ٲس نِندٕ بوے کوٗر، مےٚ حض ٲس شفیع کوٗر۔ کیازِ بحیثیت مول چھِ أسۍ زانان، اولادن اندر تہِ چھِ أسۍ فرق ہٮ۪کان کٔرِتھ، کٔمِس اولادس چھُ زیادٕ محبت آسان مٲلِس ماجہِ سۭتۍ۔ ییٚلہِ مول چھُ یِوان کمٲیِتھ، ییٚلہِ مول چھُ یِوان موٚزوٗرۍ دۄہ کٔرِتھ، یہِ کوٗر چھِ آسان ژھاین تہٕ گرٛاین أمِس مٲلِس وٕچھان، یہِ چھِ أمِس اَتھن آسان نظر دِوان، یہِ چھِ أمِس رویَس نظر دِوان۔ پتہٕ چھِ سوال کران، ابا، مےٚ باسان ژٕ چھُکھ آز واریاہ تھکاوٹ محسوٗس کران، ابا بنَے چایہِ کپ، ابا بنَے ترٛیشہِ گِلاس۔ یہِ کوٗر چھِ أمِس کھۄنہِ کھسان، یہِ کوٗر چھِ أمِس مۄنہِ کران، یہِ کوٗر چھِ أمِس مٲلِس نلہٕ مٔتۍ کران، کیازِ یہِ چھُ محبتُک اظہار کران۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلمس یہِ نوجوان، دوٚپُن، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، بہٕ حض ییٚلہِ تھٔکِتھ پھُکِتھ اوسُس یِوان، یہِ کوٗر ٲسٕم کھۄنہِ کھسان، یہِ ٲسٕم بوسہٕ کران، آز ٲسٕم جبیٖنس میوٗٹھ دِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن ییٚلہِ مےٚ جہالت گٔے سوار، مےٚ حض تُج اَکہِ دۄہ یہِ کوٗر، أمِس چھُس تھپھ کٔرِتھ پکناوان۔ بحیثیت مول وٕچھِو تُہۍ، ییٚلہِ بازرٕ مٔنٛزۍ چھُکھ پکان آسان، یہِ لۄکُٹ بچہٕ چھُے سۭتۍ آسان، أمِس چھُکھ ژھاین تہٕ گرٛاین آسان وٕچھان۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُسن یہِ کوٗر پکناوان، یہِ چھَم وتہِ وتہِ سوال کران، ابا مےٚ کوٚت چھُ گژھُن؟ بہٕ چھُس دپان، گوٚبرو دوٗر نِمتھ نہٕ۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اسہِ اوس نزدیٖکھٕے کیوٗر، مےٚ تُج یہِ خوٗبصوٗرت کوٗر، یہِ ترٛٲوٕم اتھ کِہرِس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، یہِ شخص ییٚلہِ یہِ بیان چھُ کران، چشمانہِ مبارکو چھُ وسان اوٚش رحمت للعالمین صلی اللہ علیہ وسلمس۔ صحابۃ الکبار گٔے غضبناک، اے سانہِ بایا، تلہ مہ کر یہِ واقعہ پیش، ژےٚ ہا ودنووُتھ محمد عربی صلی اللہ علیہ وسلم۔ صحابۃ الکبارن کُن مخاطب گژھان، میانیو یارو، مہ رُکٲوہُن یہِ، أمِس دِیِو بیٚیہِ اَکہِ لَٹہِ وننہٕ، یہِ ہا بوزٮ۪س حضرت محمد عربی صلی اللہ علیہ وسلم۔ دوٚیمہِ لَٹہِ کوٚر أمۍ شخصن بیان، ییٚمہِ انداز حض کوٚرُم یہِ کوٗر ییٚلہِ کِہرِس اندر ترٛٲوٕم، یہِ حض ٲس بہٕ اَرَو دِوان، یہِ حض ٲس کرٛٮ۪کہٕ دِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض ٲس کرٛٮ۪کہٕ دِوان، پٲیِو کۄپواریُک واقعہ یاد۔ اما یہِ کوٗر ما آسہِ ہا تَمہِ ساتہٕ کرٛٮ۪کہٕ دِوان، ییٚلہِ أمۍ دٔرِنٛدٕ صفت مٲلۍ یہِ کوٗر قتل کٔر؟ یہِ کوٗر ما آسہِ ہا تَمہِ ساتہٕ بارو دِوان؟ اما یہِ ما چھِ عربٕچ سۄ جہالت زِندٕ گژھان؟ اما أسۍ ما چھِ عربُک سُہ دستوٗر اپناوان؟ اما اَسہِ چھا حق أسۍ کرو رب العالمین سٕنٛدِس دربارس اندر دعا۔ اما أسۍ اکہِ لٹہِ ماہِ رمضان چھِ لبان، أسۍ ماہِ رمضانس اندر أسۍ نے پوشہو پننٮ۪ن گۄناہن معٲفی منگنس، لیکن یہِ قوم چھُ از تہِ قتل و غارتس اندر ملوث۔ اکہِ سایڈٕ چھُ اکھ نفر، یہِ چھُ أکِس ہمشیرس ٹُکرٕ ٹُکرٕ کران، اکہِ سایڈٕ چھُ نیٚچُو کھڑا گژھان، یہِ چھُ ماجہِ ہُنٛد قٲتِل بنان، اکہِ سایڈٕ چھُ مول کھڑا گژھان، یہِ چھُ کورِ ہُنٛد قٲتِل بنان۔ یہِ چھُ ماہِ رمضان۔ یہِ قوم چھُنہٕ ماہِ رمضانس اندر تہِ باز یِوان۔ یہِ قوم چھُ ماہِ رمضانس اندر تہِ تِم اصوٗل اختیار کران، یِم دٔرِندن تہِ چھِنہٕ یِم اختیار۔ دٔرِندٕ تہِ کرِ نہٕ یِژھ حرکت۔ مول چھُ ماران کورِ۔ تُہۍ وٕچھِو، مےٚ وَنیٛاو پٔتمِس أکِس جُمعہس اندر، مےٚ بوٗز أکِس مولوی صٲبس نِش، دوٚپُن، یجبیار سیٚدیو ہونہِ بچہِ، یِہوٚے سیٚدیو کۄلہِ۔ موج ٲس موج وٕچھان، أمِس ہونہِ بچہِ سٕنٛز موج ٲس وٕچھان۔ أمۍ تُل پنُن پان تہٕ ترٛووُن اَتھ دٔریاوس اندر۔ أمۍ کوٚر نہٕ یہِ گوارا، بہٕ ما گژھٕ ہلاک، مےٚ ما سپدِ موت واقع۔ یہِ چھُ اولاد دود آسان۔ اولاد سٕنٛدِ خٲطرٕ آو نہٕ أمِس کِہیٖنۍ أتھۍ۔ لیکن أسۍ وٕچھو، أسۍ کیٛاہ چھِ یِمن اولادن سۭتۍ کران؟ أسۍ ما چھِ اولادن سۭتۍ ظُلم کران؟ ماہِ رمضانٕکۍ نصف ماہِ رمضان گُزریو، پننِس پانس احتساب کرُن۔